अस्सलाम वालेकुम वरहमतुल्लाह। 8th क्लास के साइंस में हम T1 एग्ज़ामिनेशन के हवाले से जो हमारा सिलेबस है उसके मुताबिक हमारे सिलेबस में 4 चैप्टर्स हैं। उन 4 चैप्टर्स को हम अगर देख लें तो हमने 3 चैप्टर्स जो है वी हैव कंप्लीटेड 3 चैप्टर्स। 3 चैप्टर यमन मज अख द सेल। द सेल पर एक्चुअल क्लासरूमस मज तम पत पर जूम क्लासन मज तम पत कह क्लासेस दित ऑफलाइन अत गई 3 हिस्से। तम पत उस ब्याक चैप्टर रीचिंग द एज ऑफ एडोलसेंस। रीचिंग द एज ऑफ एडोलसेंस यमो बचो न कह क्लास वुचमित आसन कह या मिस आसन करमित। चलो जूम क्लास हेको न रिपीट करित कहीं मगर यम यूट्यूबस पे क्लास मौजूद रीचिंग द एज ऑफ एडोलसेंस तम चैनल पे बाज़ाब्त मौजूद तथी तम हेकु तुम कुन सातन वुचित। अगर यम ज़रूरत पे बच्चस वापस रिपीट वुचनच यम वुचमुत आस सह वुचित, इसमें भी कोई प्रॉब्लम नहीं है। और जो हमारा तीसरा चैप्टर है जो हमने हाल ही में मुकम्मल किया दैट इज़ फोर्स एंड प्रेशर। तो फोर्स एंड प्रेशर तह यूट्यूब चैनल पे मौजूद तो यह LMS पे मौजूद। तो यमस बच्चस ख्वाहिश आस अम मज कह टॉपिक वुचनुक सह हे कुन सातन वुचित रिपीटेडली तह वुचित। तो तम पत ब्याक चीज़ अगर कुन जाए कह प्रॉब्लम आस यमन 3 चैप्टरन मज समझ आस न आमुत कहें या बे कह क्वेश्चन आस जहनस मज वथान तो मे हेकु तुम डायरेक्ट तह कंटैक्ट करित। तुम हेकु मे तत कमेंट्स मज लिखित या अगर न कंस मोन नंबर आस कहीं मे बी कंस बच्चस आस मोन नंबर कहीं इस ऑफिशियल ग्रुप व्हाट्सएप ग्रुप इस स्कूल ग्रुप तथ मज हेकु तुम मैसेज त्रित। अगर न तथ मज मैसेज हेकु त्रित कहीं तेल हेड मास्टर साहब तम सुन नंबर तह सारे बच्चन निश तमिस हेकु तुम कॉल करित सह दी तमें सतन कंटैक्ट करित कुन ती जाए आस कह प्रॉब्लम। तो इसमें कोई शर्माने वाली बात नहीं होनी चाहिए। अम पत रूद अकुई चैप्टर T1 मज इस चैप्टर रूद तथ नाव मटीरियल्स मेटल्स एंड नॉन मेटल्स। मेटल्स एंड नॉन मेटल्स यह बड़ इंटरेस्टिंग चैप्टर अम मूजूब इम्पॉर्टेंट चैप्टर तम मूजूब तिकाज वह 10th मज सेम चैप्टर। सेम चैप्टर इज रिपीटेड इन 10th। फर्क यी हन कि यम सात मेटल्स परो फिजिकल प्रॉपर्टीज पर मेटलन हज सारे तम यम 10th मज पर। इसमें कोई भी फ़र्क नहीं है। यही 5 मार्क्स वोल क्वेश्चन अगर आज यी फिजिकल प्रॉपर्टीज ऑफ मेटल्स वनु से तथ लिखमुत आंसर सुई आंसर अगर पगह 10th मज लिखो हमें बराबर वहाँ पे भी मार्क्स मिलेंगे। तो इथे कन नॉन मेटलन हज तम फिजिकल प्रॉपर्टीज तम ये पर्ने तीस फिजिकल प्रॉपर्टीज यीजा 10th क्लास मज पत वापस रिपीट पढ़ी पत रूद ब्याक अख चीज तमन तथ वन केमिकल प्रॉपर्टीज। केमिकल प्रॉपर्टीजन मज सिर्फ कज तामत खसियत पर केमिकल प्रॉपर्टीज कज तामत पर तुंद सिलेबस हिसाब 8th मज सिलेबस तम हिसाब मेटलन हज कज तामत खसियत पर। मिसाल रिएक्शन विद ऑक्सीजन रिएक्शन विद वाटर इम्पॉर्टेंट रिएक्शन पर। इथे कन नॉन मेटलन हज कज तामत केमिकल प्रॉपर्टीज ये पर। तो अगर करो अम चैप्टर हवाल कत गोड वुचो मेटल्स तो नॉन मेटल्स पत गोड दित मटीरियल्स। फर्स्ट ऑफ ऑल वी हैव टू फोकस ऑन दैट टॉपिक दैट इज मटीरियल्स। यम अंद पक तमाम चीज़ आमुत आसान यम ते मटीरियल्स दुनियास मज मौजूद। दरअसल हेकान यम कैटेगराइज करित यम हेकान अलग अलग ग्रुपन मज करित तकसीम वारिया खसियत किन बुनियादन पे। यमन मज कह प्रॉपर्टीज यमन मज कह खसूसियात अलग अलग चीज़न मज अलग अलग खसियत। अख खसियत कि ग्रुपिंग हेकान करित सह हेकान करित मेटल्स तो नॉन मेटल्स आसन किस बुनियादस पे। तो अस पर यह
مطلب یُس ڈِسٹِنٛگوِشِنٛگ فیٖچَر اَکھ آسہِ کہِ دۄن مِٹیٖریَلَن درمیان أکِس یِس مِٹیٖریَلَس کیٛازِ وَنو أسۍ میٹَل بیٚکِس کیٛازِ وَنو نان میٹَل یا یَتھ أسۍ میٹَل چھِ وَنان یُس اَسہِ میٹَل چھُ تھوٚومُت یَتھ اَسہِ میٹَل چھُ ناو تھوٚومُت یہِ میٹَل اَتھ منٛز کٕم خٲصیت چھِ آسان تہٕ نان میٹَلَس منٛز کٕم خٲصیت چھِ آسان یعنی اب ہمیں الگ الگ اِن دونوں میں سے نکالنا ہے پہچاننا ہے کہ اگر اَسہِ کانٛہہ چیٖز آسہِ برونٛٹھ کَنٮ۪تھ وی ڈونٛٹ نو ایباوُٹ اِٹٕس نیم وی ڈونٛٹ نو ایباوُٹ اِٹٕس آرِجَن اَسہِ وٕچھ نوٚوُے کانٛہہ چیٖزا سو وی مسٹ بی ایبل ٹُو ڈِسٹِنٛگوِش وی مسٹ بی ایبل ٹُو کیٹَگرایز اِٹ اِن ٹٔرمٕز آف میٹلٕز اینڈ نان میٹلٕز أسۍ ہٮ۪کو أسۍ ؤنِتھ کہِ یہِ چھا یی میٹلَن منٛز کِنہٕ یی نان میٹلَن منٛز أسۍ ہٮ۪کون یہِ گرُپ کٔرِتھ گوٚو یہِ گژھِ اَسہِ آسٕنۍ یہِ چَپٹَر کَمپلیٖٹ کٔرِتھ گژھِ آسٕنۍ یہِ خٲصیت یُس اَسہِ گۄڈنیُک مطلب ٹاپِک چھُ یَتھ منٛز سُہ چھُ اَسہِ یِم اَسہِ فِزِکَل پرٛاپَرٹیٖز چھِ آسان میٹلَن تہٕ نان میٹلَن فِزِکَل پرٛاپَرٹیٖز اگر أسۍ اَکہِ اَکہِ پَرو یِم فِزِکَل پرٛاپَرٹیٖز میٹلَن ہٕنٛز پَرو الگ نان میٹلَن ہٕنٛز پَرو الگ تو اُس سے ہم تھوڑا سا کَنفیوٗجَن میں رہیں گے دوٚیِم کَتھ ییٚمہِ ساتہٕ أسۍ ترٛاوان چھِ نظر کہِ ییٚلہِ أسۍ گۄڈٕ پٔر فِزِکَل پرٛاپَرٹیٖز میٹلَن ہٕنٛز اَتھ لٔگۍ اَسہِ خبر کٔژ دۄہ پَرنَس سَمجھاونَس اَکھ پرٛاپَرٹی پَتہٕ بیٛاکھ پرٛاپَرٹی تمہِ پَتہٕ بیٛاکھ پرٛاپَرٹی وغیرہ تمہِ پَتہٕ ییٚلہِ أسۍ نان میٹَلٕز تُلو تیٖتِس کالَس آسہِ اَسہِ ہُہ ووٚتھمُت ذہن منٛز لہٰذا اگر ہم ساتھ ساتھ اِن دونوں کو اٹھائیں گے تو وی ول بی ایبل ٹو ڈسٹنگوش بٹوین میٹلز اینڈ نان میٹلز آن دا بیس آف دیئر فِزِکَل پرٛاپَرٹیٖز واریاہ خٲصیت چھِ تِم یِم میٹلَن منٛز چھِ آسان نان میٹلَن منٛز چھِنہٕ آسان کِہیٖنۍ تہٕ یا نان میٹلَن منٛز چھِ آسان تہٕ میٹلَن منٛز چھِنہٕ آسان کِہیٖنۍ تہٕ یِمو منٛز یُس اَسہِ ڈِسٹِنٛگوِشِنٛگ کینٛہہ چیٖز چھِ یِم اَسہِ کینٛہہ نُمایاں خصوٗصیات یِم چھِ میٹلَن ہٕنٛز تہٕ مین پرٛاپَرٹیٖز یِم چھِ تِمَے چھِ اَسہِ یَتھ چَپٹَرَس منٛز پَرنہِ خاص کٔرِتھ مطلب 8th کِس سٹنڈاڈَس حِساب یِم چھِ یِم اَتھ سیلبَس منٛز چھِ آمٕژ تھاونہٕ تہٕ سُہ وٕچھو أسۍ گۄڈنیُک چیٖز یُس أسۍ وٕچھو سُہ چھُ آسان کہِ أسۍ اگر کُنہِ چیٖزُک کَرو ہاڈنٮ۪س چَک ہاڈنٮ۪س معنی گوٚو کُس چیٖز کوٗتاہ دوٚر چھُ یا یہِ چھِ اَتھ وَنان أسۍ سِٹِفنٮ۪س تہِ یا دَ مور دَ ہاڈَر اَ تھِنٛگ اِز دَ مور ایٖزِلی اِٹ وِل بی برٛوکن اِن ٹُو دَ پیٖسِز یہِ گژھِ تیوٗتاہ ٹُکرَن منٛز گژھِ یعنی اگر أسۍ وٕچھو گۄڈنٮ۪تھ ہاڈنٮ۪س اگر أسۍ میٹَلٕز چھِ الگ نان میٹَلٕز چھِ الگ میٹلَن چھِ أسۍ واریاہ چیٖز آسان گَرو منٛز تہِ بَنٲیِتھ تُہۍ وٕچھِو کھانہِ تَبرٕ یِم چھِ یِم لیٚتٕر چھِ وغیرہ یِم چھِ سٲری میٹلَن ہٕنٛز بَنیمٕتۍ ترٛام چھِ یِوان میٹلَن منٛز یہِ چھِ یِوان سۄن چھِ یِوان میٹلَن منٛز چٲنٛدۍ چھِ یِوان میٹلَن منٛز یہِ چھِ یِوان اَسہِ کیٛاہ چھِ اَتھ وَنان سیٖسا جِسکو ہم بولتے ہیں کیٛاہ بولتے ہیں اَتھ کیٛاہ چھِ کٲشِر پٲٹھۍ أسۍ وَنان مِس ایلومینیم تو ایلومینیم اٹ از اے میٹل تو بہت سارے میٹلز ہیں ہمارے ارد گرد اور جو باقی چیزیں ہیں جو میٹلز نہیں ہیں جو نان میٹلز ہیں ان کی بھی اپنی خصوصیات ہیں اگر أسۍ ترٛاوو میٹلَن پٮ۪ٹھ نظر گۄڈنٮ۪تھ وٕچھو أسۍ یُس أسۍ پرٛاپَرٹی پَرو میٹلَن منٛز کیٛاہ چھِ آسان یہِ تہٕ نان میٹلَن منٛز کیٛاہ چھِ آسان یعنی گۄڈنِچ پرٛاپَرٹی یُس أسۍ وۄنۍ پَران چھِ سُہ چھِ أسۍ وٕچھان وین وی ٹاک ایباوُٹ دَ ہاڈنٮ۪س ٹھیٖک أسۍ وٕچھو کہِ ہاڈنٮ۪س کَتھ منٛز چھِ آسان یعنی دٔرِر کَتھ منٛز چھِ آسان وٕچھو اَتھ سَمجھاو بہٕ تۄہہِ بیٛاکھ کَتھ کہِ اگر أسۍ زٕ چیٖز نِموکھ مِثال اَسہِ نی کٔنۍ اَکھ کیٛاہ نی اَسہِ نی کٔنۍ اَکھ کٔنۍ یہِ چھِ سِٹوٗن اَکھ سِٹوٗن نی اَسہِ واریاہ دٔر سِٹوٗن منٛز تہِ چھِ قٕسٕم آسان اَسہِ نی ساروی کھۄتہٕ دٔر یُس سِٹوٗن چھُ تمہِ پَتہٕ نِمون أسۍ یِتھَے کَنَن گولٲیی منٛز نِمون أسۍ شِستٕر بال اَکھ آیرَن بال پَتہٕ کٔر اَسہِ کٲم اَسہِ اوٚن ہیمَر اَکھ وی وِل بیٖٹ بوتھ دَ سِٹوٗن اینٛڈ دَ آیرَن بال اَسہِ کیٛاہ کوٚر اَتہِ اوٚبزٲرٕو کہِ یُس یہِ کٔنۍ چھِ اَتھ گژھن ٹُکرٕ لۄکٕٹۍ لۄکٕٹۍ اَتھ گژھن منٛز کرٛیکٕس یہِ پھٕٹہِ مگر یُس یہِ آیرَن چھِ یہِ اَتھ گژھِ تھوڑا یی اَتھ منٛز شیپہِ منٛز چینٛج اگر أسۍ وۄنۍ تَژرٲیِتھ دِموس دَب تیٚلہِ یی زیادَے اَتھ شیپہِ منٛز چینٛج اَتھٕے توٚر اَسہِ فِکرِ کہِ ہاڈنٮ۪س کہِ حوالہٕ تہِ ییٚمہِ ساتہٕ أسۍ وَنان چھِ میٹلٕز ہسا چھِ ہاڈ دے آر ہاڈ سخت چھِ یِم آسان مگر یِم چھِنہٕ گژھان لۄکٹٮ۪ن لۄکٹٮ۪ن ٹُکرَن منٛز چھِنہٕ یِم گژھان یِتھ کَنَن پھٕٹان کِہیٖنۍ مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھٕے مور دَ ہاڈَر آسہِ سَبَسٹنس یوٗتاہ زیادٕ ہاڈ آسہِ سَبَسٹنس یِم تہِ أسۍ أنٛدۍ پٔکۍ ترٛاوو نظر کٔنۍ چھِ وغیرہ چھِ یُتھُے أسۍ یِمَن دَب چھِ دِوان یا اگر تُہۍ وٕچھِو میٚژِ ترٛل تہِ اگر آسہِ گٔمٕژ دٔر
یُتھُے پَتہٕ أسۍ تَتھ ییٚمیُک رٮ۪تھ پوٗرِ ہُنٛد دَب چھِ دِوان تَتھ چھِ گژھان لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ اِن کیس آف میٹلٕز دِس پرٛاپرٹی اِز ناٹ دے آر ہاڈ بٹ دے آر ہاڈ اِن دَ سٮ۪نٕس کہِ یِمَن چھِنہٕ مگر یِم لۄکٕٹۍ چھِنہٕ یِمَن گژھان یِم ٹُکرٕ چھِنہٕ یِمَن گژھان لۄکٕٹۍ کِہیٖنۍ. ییٚلہِ یِمَن لۄکٕٹۍ ٹُکرٕ گٔے کِہیٖنۍ أتھۍ بُنیادَس پٮ۪ٹھ یِمَن أسۍ بیٛاکھ اَکھ پرٛاپَرٹی یَتھ وَنان چھِ تَتھ چھِ أسۍ وَنان میلیبٕلٹی. چوٗنٛکہِ اَتھ یہِ پھُٹ نہٕ کِہیٖنۍ چاہے سِلوَر اوس چاہے آیرَن اوس اَتھ گٔے نہٕ لۄکٕٹۍ ٹُکرٕ کِہیٖنۍ تیٚلہِ کیٛاہ ہیوٚک اَسہِ کٔرِتھ تیٚلہِ ہیوٚک اَسہِ أمِچ شیپ چینٛج کٔرِتھ سو وی کین ڈرٛا اِٹ اِنٹُو شیٖٹٕس لۄکٕٹۍ تھِن شیٖٹٕس ہٮ۪کو أسۍ اَتھ بَنٲوِتھ. تُہۍ وٕچھِو ییٚمہِ ساتہٕ أسۍ سُہ ایلوموٗنِیَم یہِ چھِ آسان ریپ کَرنہٕ خٲطرٕ یُس اَسہِ سُہ ایلوموٗنِیَم فال چھُ آسان یا أسۍ وٕچھو یُس اَسہِ مطلب أنٛدۍ پٔکۍ چھِ أسۍ گَنٛڈان دیوارَس ٹیٖن پٔٹۍ چھِ آسان ٹیٖن شیٖٹٕس چھِ آسان یا مکانَس چھِ أسۍ دِوان ٹیٖن سو دے آر ایٚکچُؤلی ڈرٛان اِن ٹُو شیٖٹٕس. یہِ ہٮ۪کو نہٕ أسۍ کَنہِ ہٮ۪کو نہٕ أسۍ شیٖٹ بَنٲوِتھ کِہیٖنۍ لۄکٕٹۍ کَنہِ ہٮ۪کو نہٕ أسۍ تَبٕر بَنٲوِتھ کِہیٖنۍ تہٕ ییٚلہِ کہِ زَن یا شرٛاکھ ہٮ۪کوس نہٕ بَنٲوِتھ کِہیٖنۍ ییٚلہِ کہِ زَن أسۍ یَتھ چھِ ہٮ۪کان یہِ بَنٲوِتھ گوٚو دے آر ایٚکچُؤلی دے آر ہاڈ بٹ ایٹ دَ سیم ٹایم دے آر میلیبٕل. گوٚو ییٚلہِ أسۍ وَنو یِمَن ہٕنٛز کَتھ کَرو نان میٹلَن ہٕنٛز کَتھ تِم چھِ آسان اَمیُک اَپوزِٹ گوٚو دے آر سافٹ اینڈ دے آر نان میلیبٕل. اَمہِ علاوٕ وٕچھو أسۍ کہِ یُس اَسہِ دُنیاہَس منٛز ساروی کھۄتہٕ ہاڈٮ۪سٹ سَبسٹَنٕس چھِ سُہ چھُ آسان ڈایمَنٛڈ. گوٚو اَتٮ۪تھ چھِ اَکھ ایٚکسیپشَن اَکھ کہِ ڈایمَنٛڈ چھُ چوٗنٛکہِ اَکھ نان میٹَل ڈایمَنٛڈ چھُ آسان ایلوٹرٛاف کَمیُک کاربَنُک کاربَن اِز اے نان میٹَل تہٕ گوٚو نان میٹَل یُس دُنیاہَس منٛز ساروی کھۄتہٕ ہاڈٮ۪سٹ سَبسٹَنٕس چھِ سُہ چھُ بِذاتہِ خۄد اَکھ نان میٹَل اَکھ مگر یہِ چھِ ایٚکسیپشَن. ییٚلہِ أسۍ اوٚوَرآل وٕچھو میٹَلٕز آر ہاڈ ویل ایز نان میٹَلٕز آر سافٹ. میلیبٕلٹی وٕچھو میٹَلٕز آر میلیبٕل اینڈ نان میٹَلٕز آر نان میلیبٕل.